یِم قد افلح المؤمنون سۭتۍ چھِنہ مومن مسلمان، یِم چھِ زکوٰۃ دِنہٕ وٲلۍ آسان پننِس مالس، یِم چھِ پاک و صاف تھاوان پنُن مال۔ زکوٰۃ دِنہٕ سۭتۍ چھُے ژےٚ مالس ہُرٮ۪ر گژھان مسلمانو، بیٚیہِ چھُ چون مال پاک تہٕ صاف سپدان۔ تُہۍ نِش آسن کینٛہہ مثال تہِ، ییٚلہِ کُنہِ جایہِ کانٛہہ علاقہٕ دَزان، تِم تہِ چھِ مثال موٗجوٗد، یِم زکوٰۃ دِنہٕ وٲلۍ ٲسۍ آسان پننِس مالس، تُہُنٛد مال نہ ڈوٗبیو سمندرس، تُہُنٛد مال نہ نیوٗ سہلابن، تُہٕنٛدِس مالس نہ کوٚر نۄقصان نارن مسلمانو۔ وجہ کیٛاہ اوس؟ تِم ٲسۍ زکوٰۃ دِنہٕ وٲلۍ مسلمان، تِم ٲسۍ زکوٰۃ دِنہٕ وٲلۍ۔ وقتس برونٛہہ چھا زکوٰۃ دِوان مسلمانو؟ ہرُد چھُ یِنہٕ وول، سارنٕے کٔرِن برکت رب الکائنات۔ سارنٕے کٔرِن رب الکائنات برکت یِہنٛدِس مالس، دِلن، رزقس، سٲرسٕے مسلمانو، دانہِ ٲسِن، ڈُلۍ ٲسِن، ژوٗنٛٹھۍ ٲسِن، رازما ٲسِن، یُس تہِ کانٛہہ مسلمانن کٔرِن برکت حضرت اللہ جل شانہ و جل ذکرہ۔ مگر ژےٚ تہِ حُکم دیُتمُت ربن، ژےٚ تہِ فرموو پیغمبر اکرم صلی اللہ علیہ وسلمو، أسۍ چھا رب سُنٛد حصہٕ تُلان پتہٕ؟ ژوٗنٛٹھۍ وٲلۍ چھا تُلان برابر؟ زمیٖندار چھا تُلان پتہٕ رب سٕنٛدِ خٲطرٕ الگ حصہٕ امہِ منٛز، امہِ مالہٕ منٛز؟ یہِ چھا پرٛژھان مولوی صٲبس، مےٚ کوٗتاہ چھُ حق رب سُنٛد؟ مےٚ چھا پوٗنٛژِم حصہٕ؟ مےٚ چھا دٔہِم حصہٕ؟ مےٚ کوٗتاہ کتھ مالس منٛز حصہٕ چھُ دیُن رب سٕنٛدِ طرفہٕ؟ بہٕ ییٚمہِ ساتہٕ یہِ دانہِ انہٕ جمع کٔرِتھ، بہٕ تھاوٕ رب سٕنٛز ہان سایڈس۔ بہٕ ییٚمہِ ساتہٕ یہِ مکاے انہٕ جمع کٔرِتھ، بہٕ تھاوٕ رب سٕنٛز ہان سایڈس۔ بہٕ ییٚمہِ ساتہٕ کانٛڈ انہٕ جمع کٔرِتھ، بہٕ تھاوٕ رب سٕنٛز ہان سایڈس۔ تھاوان چھا کانٛہہ مُسلمان؟ کوٚرُکھ رلہٕ مِلہٕ سٲرسٕے، کھیوٚوُکھ رب سُنٛد حق تہِ أتھۍ سۭتۍ۔ یا اوس ربس ضروٗرت، یہِ اوس تِہنٛدٮ۪ن غُربان ہٕنٛدِ خٲطرٕ، یِم پنُن گام ترٛٲوِتھ بیٚیِس گامس بازرس منٛز گژھن 10 رۄپیہِ ژھانٛڈنہِ، 5 رۄپیہِ ژھانٛڈنہِ، 100 رۄپیہِ ژھانٛڈنہِ۔ کُنہِ گامس منٛز آسہِ ہا نہٕ کانٛہہ غریٖب مُسلمانو، اگر پرٛٮ۪تھ کانٛہہ گامہٕ وول آسہِ ہا پنُن صدقہٕ زکوٰۃ، پنُن عشر یُس مالس نیران، یُس رب سُنٛد حق یہِ جمع کٔرِتھ پننِس گامس منٛز وٕچھان گۄڈٕ غریٖب کُس، گۄڈٕ دِہان تٔمِس، تَمہِ مزیٖد ییٚلہِ ہُرِ پتہٕ کرِہان تحصیٖلس کُن رجوع، پتہٕ کرِہان ضلعس کُن رجوع، مگر گۄڈٕ مۄکلاوہان پننِس گامہٕ کِس سٕنٛز پریشٲنی۔ کیازِ گژھِ ہا چون ہمساے، کیازِ گژھِ ہا میون ہمساے پنُن گام ترٛٲوِتھ بیٚیِس گامہٕ کِس درخواست دِنہِ، مےٚ دِ رۄپیہِ 1000، 10,000، 15,000 کُنہِ فنڈ منٛز اَتہِ، تاکہِ بہٕ والہٕ کوٗر نکھٕ، تاکہِ بہٕ والن گوٚبُر پنُن نکھٕ۔ أمِس چھُنہٕ مولُے، یہِ چھُ مول گُزریومُت، رۄب کٔرِنۍ مغفرت، یِمن تہِ مٲلۍ درٛاے، یِمن تہِ ماجہِ درٛاے۔ پتہٕ چھِ ماجہِ پٮ۪وان یہِ سٲلِم دور پٮ۪ٹھ ییٚلہِ گرُک زیُٹھ چھُ نیران۔ کۭژاہ بیوہ چھِ گامن منٛز مُسلمان، أسۍ چھا نظرِ گژھان زانٛہہ؟ الا ماشاء اللہ گوٚو، مگر یکجہتی چھِ ساروی کھۄتہٕ زیادٕ آسان پاور مُسلمانو۔ اگر مِلِتھ سٔمِتھ أسۍ وٕچھو پننِس گامس منٛز کس چھِ پریشٲنی، کس چھِ پشیمٲنی، پنُن یہِ صدقہٕ زکوٰۃ کریاو امہِ منٛز نٮ۪بر، پنُن یہِ عشر کریاو نٮ۪بر، سُہ دِتیاو تٔمِس۔ مےٚ چھُنہٕ باسان کانٛہہ آسہِ ہا کٲنٛسہِ منٛگن وول، مگر اسہِ چھُ بدلٕے فلسفہ گوٚمُت، یہِ چھُ لُکو نیومُت تہٕ اسہِ چھُ گوٚمُت مشربٕے مُسلمانو۔